أنت الغنی ونحن الفقراء۔ غنی تہٕ بادشاہ چھُ صرف رب، أسۍ سٲری چھِ فقیٖر، أسۍ سٲری چھِ مفلس، أسۍ سٲری چھِ گداگر در دربارِ حضرت اللہ۔ گوٚبرا، مسافر سٕنٛدۍ پٲٹھۍ ٲسۍ زندگی گُزار۔ امہِ پتہٕ وكان ابن عمر رضی اللہ، یِہوٚے ابن عمر فرماو، دپان امہِ پتہٕ ووٚنہم، اذا امسیت فلا تنتظر الصباح واذا اصبحت فلا تنتظر المساء وخذ من صحتك لمرضك ومن حياتك لموتك۔ عظیم حدیث کوٚرُس رسول کریم صلی اللہ علیہ وسلم بیان۔ کیٛاہ فرموہس؟ گوٚبرا، ییٚلہِ صبح آسی واتان، شامس ٲسۍ زِ نہٕ پراران، ییٚلہِ شام آسی واتان، میانہِ گوٚبرٕ، صبحس ٲسۍ زِ نہٕ پراران۔ علماء محدثین فرماو اتھ حدیث کِس شرحس منٛز، دپان، یہِ کیٛازِ ووٚنہس؟ دراصل نہ چھُ انسانس صبح پانس تام، نہ چھُ انسانس شام پانس تام۔ صبح وُچھُن، شام وُچھا کِہیٖنۍ چھُنہٕ زیادٕ۔ شام وُچھُن، صبح وُچھا کِہیٖنۍ چھُنہٕ زیادٕ۔ صبحن وُچھُن آفتاب طلوع گژھان، آفتاب گژھِ غروب، یہِ وُچھا کِہیٖنۍ چھُس نہٕ معلوم۔ آفتاب وُچھُن غروب گژھان، صبح پتہٕ وُچھ سا طلوع گژھان، کِہیٖنۍ چھُنہٕ معلوم۔ أکِس اِنسانَس چھُنہٕ پنٛنِس اختیارَس منٛز کِہیٖنۍ، چھُس حظ؟ اَسہِ وُچھ بٔستِیَن اَندَر، ہمسایہِ گٔری اَندَر، رِشتہٕ دٲری اَندَر، شامَن شوٚنٛگ صاحب، صُبحن ووٚتھ نہٕ کِہیٖنۍ ووٚتھ۔ شامَس وُچھُن آفتاب لوسان، صبح خٲطرٕ بنٲیِن پروگرام، صبح خٲطرٕ تھٲیِن پروگرام متعین کٔرِتھ، مےٚ چھِ یہِ کٲم کَرٕنۍ، یہِ کٲم کَرٕنۍ، باغَس پٮ۪ٹھ چھُ گژھُن، کینچی چھِ کَرٕنۍ، گُڑٲے چھِ کَرٕنۍ، کیٛازِ یورٕ چھُ زٔمیٖندار طبقہٕ زیادٕ۔ أسۍ چھِ یِہوٚے کٲم یورٕ۔ ہے، کینچی چھِ کَرٕنۍ، گُڑٲے چھِ کَرٕنۍ، ژوٗنٛٹھۍ چھِ والٕنۍ، ژوٗنٛٹھۍ چھِ پیٹٮ۪ن شیرٕنۍ۔ کالچن تھووُن پروگرام بنٲیِتھ، مگر صُبحن دیُتُس نہٕ آفتاب کھسُن وٕچھنہٕ اللہ تعالیٰ ہن کِہیٖنۍ۔ بہٕ وَنو تۄہہِ، پٔتمہِ ہفتُک چھُ یہِ معاملہٕ۔ بہٕ اوسُس گرِ نٮ۪بر أکِس طویل سفرس پٮ۪ٹھ۔ پتہٕ اوس تتہِ بُزرگ اکھ، حقیٖقت چھُ سُہ اللہ تعالیٰ گواہ بیان کران۔ سانے اسلام آباد سایڈُک اوس بُزرگ اکھ، بڈگُنڈ چھُ ڈوٗرِس منٛز جاے اکھ، اتے پٮ۪ٹھ اوس اکھ بُزرگ۔ أمۍ سوٗز دۄیہِ لٹہِ مےٚ شیٚش۔ اکہِ دۄہ سوٗزُن عصرس پٮ۪ٹھ شیٚش، دوٚپُن، مُلاقات کرو۔ مےٚ آو پنُن دوست، دوٚپُن، ہے، فلٲنۍ دوٚپ، بہٕ کرٕ ہا مُلاقات۔ مےٚ دوٚپُس، ہے، بہٕ چھُس آوُر آز، مےٚ چھَنہٕ فرصت آز کینٛہہ۔ اگر اللہ تعالیٰ ہن یوٚژھ، پگاہ کرو مُلاقات۔ پگاہ گوٚو نہٕ مےٚ بیٚیہِ مُمکِن مُلاقات کِہیٖنۍ۔ یہِ آو بیٚیہِ شامن یہِ میون دوس، دوٚپُن، ہتہٕ حظ، تٔمۍ ووٚن، بہٕ کرٕ ہا مُلاقات، مےٚ چھِ اہم کتھ تٔمِس سۭتۍ کرٕنۍ۔ مےٚ دوٚپُس، انشاءاللہ، اگر رۄبہٕ سُنٛد یژھُن اوس، پگاہ کرو انشاءاللہ مُلاقات۔ کیٛازِ سون یژھُن کرِ نہٕ۔ وما تشاءون الا ان یشاء اللہ۔ انسانس چون یژھُن کیٛاہ کرِ، ییٚلہِ نہٕ رۄبہٕ سُنٛد یژھُن آسہِ؟ اصل گژھِ یژھُن آسُن کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ توفیق تہِ گژھِ تٔمۍ سٕنٛدے طرفہٕ آسُن۔ یہِ چھا پانس تام؟ ییٚتٮ۪ن گژھِ وُنہِ سٲرٕے بستی جمع، مگر توفیق کٔمِس دی رۄب، تہِ چھُنہٕ پانس تام۔ کٲنٛسہِ صاحبس چھُ لچھِ بوٚد رۄپیہِ چندس آسان۔ تُہۍ وٕچھزیو، اکثر مسجدن منٛز چھُس بہٕ امہِ چیٖزُک تجرُبہٕ کران۔ اکھ صاحب چھُ بستی ہُنٛد روزن وول، یہِ چھُ کرور پتی نفر، یہِ چھُ ملینیر۔ أمِس چھُ لچھِ بوٚد رۄپیہِ چندس۔ ییٚلہِ مسجد ہُنٛد اعلان چھُ گژھان، أمِس چھُنہٕ اللہ تعالیٰ 10 رۄپیہِ خرچاونُک توفیق دِوان۔ أتھۍ برعکس چھُ ریڈٕ موٚزوٗر آسان أمِس لرِ بِہِتھ، أمِس چھِ چندس آسان 100 رۄپیہِ، خٲلِص 100 رۄپیہِ۔ أمِس چھُ اللہ تعالیٰ توفیق دِوان، یہِ چھُ ہتُک ہتھ خرچاوان در راہِ حضرت اللہ۔ یہِ چھُ فضل رۄبہٕ سُنٛد، سُہ کٔمِس پٮ۪ٹھ تھٲوِ شٲمِل حال۔ یہِ چھُ توفیق رۄبہٕ سٕنٛدِ طرفہٕ، وما توفیقی الا باللہ۔ توفیق چھُنہٕ پانس تام۔ نتہٕ چھِ خۄشرٲے کلانٕچ بستی، یہِ چھَنہٕ عام بستی سٲنِس دٔچھِنۍ پوٗرِس منٛز، یہِ چھِ آباد بستی۔ خۄشرٲے کلانُک یُس یہِ جامع چھُ، یہِ چھُ گۄڈٕنیُک سُہ جامع، ییٚلہِ بہٕ غالباً اوسُس ترٛیٚیمہِ یا ژوٗرمہِ پران۔ بستی والٮ۪ن منٛز آسن واریاہ بُزرگ تِم، یِم زانن تہِ آسن۔ مےٚ اوس بالکل ریش تہِ یِنَے، معصوم۔ بہٕ اوسُس زیادٕ سے زیادٕ ژوٗرمہِ پران۔ ییٚتہِ اوس أتھۍ مسجد شریفس منٛز پروگرام، یہِ ٲس حال حالٕے تِمن دۄہن تعمیٖر گٔمٕژ۔ یہِ چھِ قریباً 2000ٕچ یا 2002ہٕچ کتھ۔ یِم ییٚتٮ۪ن بُزرگ آسن، تِم کرن تصدیٖق۔ بہٕ ییٚلہِ مسجد منٛز آوُس، اتہِ کوٚرُکھ اصرار۔ مسجد اوس درمیانس منٛز پردٕ، اتھ اوسُکھ پلستر کوٚرمُت۔ اتہِ کوٚرُکھ اصرار، کھڑا گژھِ کانٛہہ، سُہ پرِ نعت۔ کٕہٕنۍ ووٚتھ نہٕ خۄشرٲے کلان منٛز۔ کٕہٕنۍ ووٚتھ نہٕ۔ مےٚ چھِ تمہِ دۄہ گۄڈٕنِکہِ لٹہِ ییٖژاہ بٔڑ مسجد وٕچھمٕژ۔ مےٚ اوس نہٕ اَمہِ برونٛہہ ییٖژاہ بٔڑ مسجد وٕچھمٕژ، نہ اوسُس بہٕ تیٖتِس بٔڑِس مجمعس منٛز زانٛہہ کھڑا گوٚمُت۔ اللہ تعالیٰ ہن دیُت توفیق، یِم بُزرگ ییٚتٮ۪ن آسن، یِمن معلوٗم آسہِ۔ بہٕ کوٚرہس کھڑا، مےٚ آو اکھ بُزرگ سۭتۍ، تٔمۍ کھولُس بہٕ برونٛہہ کنہِ سٹیجس پٮ۪ٹھ۔ یہِ اوس تَمہِ ساتہٕ ساروی کھۄتہٕ بوٚڑ جامع یَتھ علاقس منٛز۔ یَتھ بستی چھُ اللہ تعالیٰ ہن اول دۄہ پٮ۪ٹھٕے یہِ توفیق دیُتمُت، کیازِ یہِ چھِ آسن واجِنۍ بستی۔ یہِ چھِ آسن واجِنۍ بستی۔ یَتھ چھُ رۄبن پنُن فضل کوٚرمُت عطا۔ رۄب تھٲیِن مزید تۄہہِ پٮ۪ٹھ پنُن فضل شامل حال۔ باغاتن دِیِو اللہ تعالیٰ برکت، کیازِ ییٚتہِ چھُ سورس آف انکم أسۍ کیٛاہ؟ باغٕے چھُنہ۔ اکثر چھِ باغاتن سۭتی ییٚتہِ لوٗکھ وابستہٕ، زمیٖندٲری سۭتی وابستہٕ۔ صحتِ کٲمل کٔرنو رۄب عطا، صحتہٕ برونٛہہ کٔرنو ایٖمانِ کٲمل گۄڈٕ اللہ تعالیٰ عطا۔ رۄب تھٲیِن ایٖمانِ کٲمل، صحتِ کٲمل۔ اللہ تعالیٰ کٔرِن باغاتن تُہنٛدٮ۪ن برکت، رِزقس تُہنٛدِس برکت، وسعت کٔرِن اللہ تعالیٰ اتھ اندر عطا۔ بہٕ چھُس عرض کران، توفیق چھُ رۄب سٕنٛدِ طرفہٕ۔ ییٚلہِ تٔمۍ سُنٛد یژھُن آسہِ، تی سپدِ۔ سون یژھُن یہِ آسہِ، تہِ اَندِ نہٕ کینٛہہ۔ مےٚ دوٚپُس، ہے، پگاہ کرٕ بہٕ مُلاقات، انشاء اللہ۔ اما بہٕ چھُس بیٚیہِ دۄہ بِہِتھ، مےٚ پیٚیہِ کٲم۔ صُبحٲے آیہِ مےٚ شیٚش، صُبحٲے آیہِ مےٚ اَمہِ دۄہ شیٚش۔ مےٚ چھُ یِہُنٛد اکھ رِشتہٕ دار کران فون، دوٚپُن، ہتا ژےٚ ما وُچھُتھ سون فلٲنۍ بُزرگ؟ مےٚ دوٚپُس، اہن حظ، تٔمۍ ٲس مےٚ شیٚش سوٗزمٕژ، مگر مےٚ گوٚو نہٕ مُمکِن تٔمِس سۭتۍ مُلاقات کرُن۔ دوٚپُن، وۄنۍ چھُنہٕ مُلاقات مُمکِن تہِ کِہیٖنۍ۔ مےٚ دوٚپُس، وجہ؟ دوٚپُن، انا للہ و انا الیہ راجعون۔ بوٗزِتھ گوس بہٕ بڑٕ حیران، تعجبُک کوٚر مےٚ اظہار، صحت مند شخص، جسیٖم۔ مےٚ دوٚپمَس، ہے، وجہ؟ دوٚپُن، فِکرے توٚر نہٕ، کالہٕ پوٚرُن عشاء تہِ، ترٛیشہِ جگ تھووُن لرِ تہِ، اَمہِ پتہٕ شوٚنٛگ، صُبحن ووٚتھ نہٕ فجرس کِہیٖنۍ ووٚتھ۔ اہن حظ، سانن بستین منٛز تہِ آیہِ نا یِتھی واریاہ واقعات پیش۔ شامن شوٚنٛگ نفر، صُبحن ووٚتھ نہٕ۔ یہِ چھُ موقعہٕ۔ اَسہِ کیٛاہ پتہ چھِ أسۍ وۄتھوا صُبحن؟ اَسہِ چھا معلوٗم صُبحُک آفتاب وٕچھوا أسۍ؟ اَسہِ چھا معلوٗم شامن وٕچھو نا آفتاب لوسان؟ کِہیٖنۍ چھِنہٕ أسۍ زانان۔ زانان چھا حظ؟ کِہیٖنۍ چھِنہٕ زانان۔ لا يستأخرون ساعة ولا يستقدمون۔ رۄبن تھوو یہِ لمحہ مقرر کٔرِتھ، کٕہٕنۍ چھُنہٕ زانان تٔمِس کر چھُ موتُک دۄہ اللہ تعالیٰ ہن مقرر کوٚرمُت۔ یہِ چھُ غنیمت واللہ، یہِ پہر زانُن وٕنکیٚس، یہِ لمحہ زانُن وٕنکیٚس۔ مسجد شریفس چھِ سلیب، یہِ چھُ غنیمت زانُن۔ کیٛاہ مےٚ یژھیا اللہ تعالیٰ بہٕ خرچا مسجد شریفس پٮ۪ٹھ؟ کیٛاہ میون تہِ کرِ اللہ تعالیٰ قبوٗل؟ بہٕ کرٕ اللہ تعالیٰ سٕنٛدِس دربارس کانٛہہ نذران پیش، میون گوٚژھ اللہ تعالیٰ قبوٗل کرُن، گوٚژھ اللہ تعالیٰ قبوٗل۔ بہٕ چھُس خۄش قسمت اگر میون مال یتھ مسجدِ لگہِ۔ الشیطان یعدکم الفقر۔ شیطان دپہِ غریٖب گژھِ، مگر رحمان دپہِ بہٕ چھُس وسعت وول، مےٚ چھِ تیٖتۍ خزان، ییٚلہِ بہٕ پننٮ۪ن خزانن برٕ مٕژرٕ کمی گژھیا؟ کِہیٖنۍ گژھِ نہٕ۔ اتھ چھُ ونان خالد صٲب، خزانس بر مُژر پروردگارا۔ رب العالمین، یہِ بستی کرُن آباد، یہِ علاقہٕ کرُن آباد، یہِ میٲنۍ بُزرگ، دٔچھِنۍ کھووُرۍ، یار دوس، لۄکٕٹۍ بٔڑۍ، سارنٕے کر پنٕنۍ حفاظت۔ دیٖن و دُنہِچ آبٲدی کر عطا، دیٖن و دُنہِچ عافیت کر عطا۔ یہِ دعا، دیٖن و دُنیہُک عافیت منٛگُن، یہِ چھُ عظیٖم دعا۔ ربا، دیٖن و دُنیہُک عافیت کر عطا۔ آمین یا رب العالمین۔ خزانس بر مُژر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ ربا، آز چھِ أسۍ مِلِتھ سٲری ژےٚ زارٕ پار کران۔ ژٕ نے کر ہم رحم، گژھ کوٚت بہٕ چھپنے۔ اَسہِ چھا چھپن جاے کُنہِ جایہِ؟ چھپن جاے چھا حظ؟ نہ۔ رۄب ونان پانے، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ یِمو وُنیُک تام پننٮ۪ن زُوَن پٮ۪ٹھ ظُلُم کوٚر، پننٮ۪ن نفسن پٮ۪ٹھ ظُلُم کوٚر، تِم کوٚت گژھن مےٚ ورٲے؟ رۄب چھُکھ دپان، ؤلِو مےٚ نِش۔ لا تقنطوا من رحمة الله، میانہِ رحمت نِش مہ گٔژھِو تُہۍ نا اُمید، مہ گٔژھِو نا اُمید۔ چھپن جاے چھےٚ أکسٕے دربارس منٛز، سۄ گٔے رۄب سٕنٛدِس دربارس منٛز۔ أسۍ ہٮ۪کو نہٕ تٔمِس ورٲے چھٔپِتھ کُنے جایہِ۔ اکھ عظیٖم واقعہ چھُ سیٖرت کٮ۪ن کِتابن منٛز، کِتاب گژھن پرٕنۍ۔ مُسلمانو ییٚلہِ حبشہِ ہِچ ہجرت کٔر، کوٚت کٔرٕکھ ہجرت؟ حبشہ۔ پتہٕ ییٚلہِ واپس لوٹے رسول کریم صلی اللہ علیہ وسلم پرٛژھ اکہِ دۄہ پننٮ۪ن صحابن، یہِ چھُ عظیم واقعہ، یہِ تھٲیزیو یاد۔ تۄہہِ منٛز آسہِ کینٛہو بوٗزمُت، کینٛہو آسہِ نہٕ بوٗزمُت۔ نبی کریم صلی اللہ علیہ وسلم پرٛژھ پننٮ۪ن صحابن، صحابو، حبشہس اندر ما تۄہہِ کانٛہہ تیُتھ واقعہ پیش آمُت یُس تۄہہِ ہمیشہِ ذہنس منٛز روٗد، ییٚمۍ تُہنٛدِس ذہنس منٛز چھانپ ترٲو؟ اتہِ آو برونٛہہ کُن حضرت جعفر طیار رضی اللہ عنہ۔ حضرت جعفر رضی اللہ عنہ لوٚگ عرض کرنہِ، دوٚپُن، مےٚ چھُ اکھ واقعہ یاد یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ واقعہن ترٲو میٲنِس ذہنس منٛز چھاپ۔ مےٚ روٗد یہِ واقعہ یاد تہٕ یہِ روزٮ۪م تہِ یاد۔ فرمٲیِس، تَلہٕ سا اَسہِ تہِ بوزناو سُہ واقعہ۔ دوٚپُن، بہٕ ہسا اوسُس حبشہٕ کِس بازرس منٛز۔ بہٕ اوسُس حبشہٕ کِس بازرس منٛز۔ حبشہٕ کِس بازرس منٛز اوسُس بہٕ، اورٕ آیہِ بٕڈٕ موجا اکھ۔ أمۍ سٕے بٕڈٕ ماجہِ اوس کلس پٮ۪ٹھ بور۔ یہِ بٕڈٕ موج چھِ پنُن گرٕ کُن پکان، یہِ بور ہٮ۪تھ۔ اوباش نوجوانن ہٕنٛز جماعت اکھ آیہِ۔ یِم حض، یِم گُنڈٕ جماعت چھِ آسان، لونڈٕ جماعت اکھ آیہِ۔ یِمن لونڈن اندر اوس اکھ لونڈٕ، یِمن اوباشن اندر اوس اکھ اوباش، سُہ اوس یِمن زیُٹھ، یِمن لونڈن۔ یہِ حض اوس گُرِس پٮ۪ٹھ پکان، یہِ درٛاو تیزرٕ سان أمِس بٕڈٕ ماجہِ کِنۍ۔ أمۍ دیُت أمِس بٕڈٕ ماجہِ دَکہٕ، یہِ بٕڈٕ موج پیٚیہِ بور ہٮ۪تھ سڑکہِ پٮ۪ٹھ پتھر۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس یہِ چشمو وٕچھان۔ ییٚلہِ یہِ بٕڈٕ موج پتھر پیٚیہِ، یُس یِم لونڈٕ ٲسۍ، یِم نوجوان ٲسۍ، یِم اوباش، یِمو تُل اسن وان اتٮ۪ن۔ یِم حض چھِ زورٕ زورٕ اسان أمِس بٕڈٕ ماجہِ۔ یہِ بٕڈٕ موج یُتھُے تھوٚد ؤژھ، أمۍ سنبھول پنُن پان، یِم جوان ؤتھۍ تہٕ یِم ژٔلۍ۔ مگر أمۍ بٕڈٕ ماجہِ ؤنۍ زبردست کتھ یِمن جوانن۔ ییٚلہِ یِم جوان ژٔلۍ، أمۍ بٕڈٕ ماجہِ لٲنکھ کرٛٮ۪کھ۔ دوٚپنکھ، جوانو، اوباش نوجوانو، ییٚتہِ زن ژٔلِوٕ، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ نہٕ چھپن جاے میلِوٕ۔ اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ نہٕ کانٛہہ ہیٚکہِ پنُن پان چھُپٲوِتھ، ییٚلہِ نہٕ کانٛہہ ہیٚکہِ ژٔلِتھ، ییٚلہِ نہٕ کانٛہہ ہیٚکہِ فرار اختیار کٔرِتھ۔ تَمہِ دۄہ کوٚت گٔژھِو؟ تَمہِ دۄہ؟ دَپان، یہِ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تٔمۍ بٕڈٕ ماجہِ چھُ پوٚز ووٚنمُت۔ قرآنِ مجیٖد تہِ چھُنہ اَسہِ وَنان، أین المفر، کوٚت ژٔلِو؟ آز چھُ ژلنُک، آز چھُ ژلنس وار۔ آز ہٮ۪کو أسۍ پنُن پان چھُپٲیِتھ کُنہِ جایہِ، مگر دۄہ چھُ یِنہٕ وول، رۄب وَنہِ، أین المفر، کوٚت چھُپِو؟ کتہِ ہیٚکِو پنُن پان چھپٲیِتھ؟ چھپن جاے چھِ اکٲے، در دربارِ حضرت۔ ژٕ نَے کری ہٮ۪م رحم، گژھ کوٚت بہٕ چھپنے۔ بہٕ روزا در بدر پروردگارا، بہٕ روزا در بدر پروردگارا، بہٕ پیومُت چھُس پتھر پروردگارا۔ خزانس برمژر پروردگارا۔ پنٕنۍ کتھ کرٕ بہٕ ییٚتہِ تہِ اختتام۔ بیٚیہِ کرو بستی والٮ۪ن گُزٲرِش، کینٛہن بستین منٛز چھنہٕ واز پرنٕچ ضروٗرت آسان کینٛہہ۔ کیازِ؟ ییٚلہِ نظر آسہِ بستی منٛز چھِ مدبر لوٗکھ، ییٚلہِ معلوٗم آسہِ بستی منٛز چھِ باخبر لوٗکھ، ییٚلہِ معلوٗم آسہِ بستی منٛز چھِ انٹلیکچُول طبقہٕ، تِمن چھِ صرف اشارٕ کرنٕچ ضروٗرت آسان۔ تِمن ونو، مسجد شریف چھُ رۄب سُنٛد گرٕ، یہِ چھُ تعمیٖر گژھان تُہنٛدِ بستی اندر۔ اگر اللہ تعالیٰ توفیق دِیو، دِیو اکھ زٔمیٖن مرلہٕ۔ ییٚتہِ أکۍ صحابیَن 700 کھٔزرٕ کُلۍ دِتۍ، بیٚیہِ ووٚنُس گرٕ واجنہِ عظیٖم سودا کوٚرُتھ۔ تَتہِ کیٛاہ گژھِ اَسہِ؟ اکھ پُلہ دِمو مسجد، اکھ پرٛٮ۪س دِمو مسجد، اکھ برٛٮ۪ن دِمو مسجد، اکھ وِڑ دِمو مسجد۔ رۄپیہِ ساس ساس اگر یہِ بستی کرِ، مےٚ چھُ باسان مسجد گژھِ الحمدللہ اصل پٲٹھۍ تعمیٖر۔ گژھِ نا انشاءاللہ؟ وُنیُک تام تہِ پھیٖر نہٕ تۄہہِ شاید بستیو پتہٕ بستیو کینٛہہ، گرٕ پتہٕ گرٕ کینٛہہ، ییٚمہِ یورٕ تہِ مہٕ دِیِو اللہ تعالیٰ تہِ کران۔ ہاں، بستی منٛزٕے گوٚو جمع، یقیٖن چھُ ییٚمہِ یورٕ تہِ کرِ بستی پانے تعاوُن انشاءاللہ۔ وٕنکیٚس چھِ سلیب چلان، کینٛہو دیُت، کینٛہہ آسن گرن منٛز، کینٛہہ آسن دفترن پٮ۪ٹھ، کینٛہہ آسن زٔمیٖنن پٮ۪ٹھ، تِم واتن، تِم تہِ انن پنُن نذران۔ ماجہِ ہمشیر تہِ روزن نہٕ پتھ کینٛہہ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄب تھٲینو تۄہہِ سارنٕے سلامت۔ محمد شفیع ڈار سُنٛد بچہِ چھُ، تٔمِس کٔرِو دُعا۔ شفیع صٲبس چھِ دپان، محمد شفیع ڈار صٲبس بچہِ بیمار چھِ، اللہ تعالیٰ کٔرِن تِمن شفاء کاملہ عطا، شفاء عاجلہ عطا۔ ربا أزۍ سوزُکھ شفا، ربا جلد سوزُکھ شفا۔ اے ربا، کیٛاہ کمی گژھی ژےٚ؟ حضرت عبداللہ ابن عباس گوٚو بیمار، رضی اللہ، عبداللہ ابن عباس گوٚو بیمار۔ یہِ بیمار آسن، تِہنٛدِ خٲطرٕ چھُ یہِ نصیحت۔ عبداللہ ابن عباس گوٚو بیمار رضی اللہ عنہ، أمِس آیہِ پنٕنۍ دوس، دوٚپُس، "اے عبداللہ، وۄتھ سا، أسۍ نِموتھ طبیٖبس نِموتھ۔" عظیٖم کتھ ؤنۍ عبداللہ ابن عباس۔ دوٚپنکھ، "تُہۍ چھِو مےٚ ونان طبیٖبس نِموتھ، مگر بہٕ چھُسو تۄہہِ ونان، بہٕ کوٚرُس طبیٖبنٕے بیمار۔" سبحان اللہ۔ بہٕ کوٚرُس طبیٖبنٕے بیمار۔ اگر طبیٖبٕے شفا سوزِ، پتہٕ کُس کرِ بیمار؟ ربا، تیُتھ سوز شفا یُتھ نہٕ زانٛہہ گژھو بیمار۔ ربا، سوز جسمٲنی بیمارن شفا۔ ربا، سوز روحٲنی بیمارن شفا۔ ربا، أسۍ چھِ روحٲنی بیمار، اَسہِ چھُ روح ربا بیمار۔ ربا، سٲنۍ روح چھِ مردٕ گٔمٕتۍ، ربا، سٲنۍ روح کرُکھ زِندٕ۔ ربا، سانٮ۪ن روحن کر شفا۔ ربا، سانٮ۪ن روحن کر شفا۔ ربا، سانٮ۪ن روحن کر شفا۔ ربا، سانٮ۪ن جسمٲنی بیمارن کر شفا۔ سانٮ۪ن جسمٲنی بیمارن کر شفا۔ واریاہ چھِ بیمارن اندر مبتلا، کُڑرٮ۪ن مرضن منٛز چھِ واریاہ مبتلا۔ ربا، تِمن بیمارن کر شفا۔ یِم صورٕ کِس ہسپتالس منٛز ایڈمٹ، ربا، تِم تہِ کرُکھ شفا۔ ربا، یِم بدل ہسپتالن منٛز چھِ ایڈمٹ، تِم تہِ کرُکھ شفا۔ یِم نیٚبرِمٮ۪ن ہسپتالن منٛز چھِ زیر علاج، تِم تہِ کرُکھ شفا۔ ربا، سوز أزۍ شفا۔ ربا، سوز جلد شفا۔ ربا، سوز وُنۍ شفا۔ رب تھٲیِن تۄہہِ بُزرگن سلامت، تۄہہِ جوانن سلامت، بستی والٮ۪ن سلامت، یور یِنہٕ والٮ۪ن سلامت۔ یتھ بستی اندر چھُ اَسہِ رشتہٕ تہِ واریاہ، رشتُک چھُ حق آسان واریاہ زیادٕ۔ رب تھٲیِن سانٮ۪ن رشتہٕ دارن تہِ سلامت، سانٮ۪ن ہمساین، یِم أسۍ یتھ بستی اندر پننٮ۪ن رشتہٕ دارن ہٕنٛدۍ ہمساے چھِ، تِمن تہِ تھٲیِن رب سلامت۔ یِم یار دوس چھِ ییٚمہِ بستی ہٕنٛدۍ، مدثر صٲبس علاوٕ باقٕے، مظفر صٲب یا باقٕے یِم بستی وٲلۍ چھِ، تِمن تہِ تھٲیِن اللہ تعالیٰ سلامت۔ رب کٔرنو رٲچھ تہٕ رفاقت۔ تۄہہِ بُزرگو سۭتۍ چھِ زیٖنت، تۄہے سۭتۍ چھِ شوٗب، تۄہے محترمو سۭتۍ چھِ شوٗب یتھ جماعتس، یتھ منہجس۔ اسہِ اللہ تعالیٰ گواہ تُہنٛدے سۭتۍ شوٗب۔ اگر نہٕ تُہۍ بُزرگ ٲسِو، أسۍ ہٮ۪کو نہٕ پٔکِتھ تہِ کِہیٖنۍ۔ یہِ چھُ تُہنٛز محنت، یہِ چھُ تُہنٛز محنت شاقہ۔ یہِ باغ چھُو تۄہے روٚچھمُت وُنیُک تام۔ اَسہِ چھُ وۄنۍ صرف سگناوُن یہِ باغ۔ اگر نہٕ اَسہِ وۄنۍ یہِ باغ سگناوُن تَگہِ، سۄ چھِ سٲنۍ بدقسمتی۔ تۄہہِ بُزرگو کٔروٕ محنت، تۄہہِ دِتوٕ باغ تیار کٔرِتھ۔ أکِس موقعس پٮ۪ٹھ اوس باسان، یَتھ علاقس منٛز تہِ بنیا کُنہِ جایہِ مسجد۔ مگر آز کوٗتاہ بہار چھُ، الحمدللہ۔ کۭژاہ مساجد چھِ، کوٗتاہ توفیق چھُ، کۭتیاہ جوان چھِ۔ اللہ تعالیٰ سُنٛد چھُ فضل تہٕ احسان۔ ربا، یہِ فضل تہٕ احسان تھاو شٲمِل حال۔ سانٮ۪ن بُزرگن تہٕ اسلافن ہٕنٛز یہِ محنت کر قبوٗل۔ محترم چھِ مےٚ، ییٚلہِ أسۍ یِہُنٛد ٲسۍ یِوان، پتہٕ اوسُس بہٕ سِنِچ کران اورَے کُنہِ 9:30۔ سیُن کیٛاہ کھٮ۪مہٕ؟ اللہ تعالیٰ تھٲیِن یِہٕنٛز محنت قبوٗل۔ میٛانٮ۪ن یِمن محترمن ہٕنٛز، گرامی قدرن، تمامن یارن دوستن ہٕنٛز۔ یتھ بستی منٛز چھِ واریاہ تِم، یِم أسۍ ٲسۍ یِکوَٹَے پران۔ واریاہ چھِ یتھ منٛز کلاس میٹ، اللہ تعالیٰ تھٲینکھ سلامت۔ واریاہ تِمو منٛز جاب کران، کینٛہہ چھِ پرائیویٹ جاب کران، کینٛہہ چھِ زمیٖندٲری میٲنۍ پٲٹھۍ کران۔ اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز قبوٗل۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ رب تھٲیِن ییٚتہِ کٮ۪ن ہمشیرن سلامت۔ یتھ بستی منٛز ٲس ہمشیر تہِ واریاہ، یِم اَسہِ سۭتۍ پران تہِ آسہٕ۔ اللہ تعالیٰ کٔرِنکھ عزتس رٲچھ، عفتس رٲچھ۔ اے میانہِ رب، یِمن ہمشیرن نکاح سپدیومُت، تِم کرُکھ پننٮ۪نٕے ڈیرن پٮ۪ٹھ ژیر، پننٮ۪نٕے گرن منٛز کرُکھ آباد۔ ربا، یِم نکاح کِس تلاشس منٛز میانہِ بیٚنہِ، تِمن سوز دیندار خریدار، دین پسند خریدار۔ واریاہ جوان چھِ نکاح کِس تلاشس منٛز، تِمن سوز نیک صورت، نیک سیرت جوڑٕ۔ عبدالرشید صٲبس چھِ بچہِ بیمار، اللہ تعالیٰ کٔرِن تِمن تہِ شفاء کاملہ، عاجلہ، دائمہ۔ رب سوٗزنکھ أزۍ شفا، جلد شفا، وُنۍ شفا۔ باقٕے بستی وٲلۍ تہِ انن نذران یوٚتن۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ تعالیٰ ٲسِن سون حامی ناصر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ اگر یہِ لپٹن چاے چھِ، بہٕ چھُس نہٕ چٮ۪وان کھنٛڈ چاے کِہیٖنۍ۔